اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم میانیو ٹاٹھیو، class third, subject Kashmiri, date 16/10/2020۔ Topic کیٛاہ سا چھُ؟ گوٚبرو درگُزر۔ یہِ چھُ اَسہِ پوٚرمُت، ییٚمہِ برونٛہہ تہِ چھُ اَتھ رِوِجن وٕنکیٚنَس۔ وۄنۍ چھِ اَسہِ اَمِکۍ سوال۔ تہٕ یِم سوال اَتھ یِم چھِ اَسہِ کرنٲومٕتۍ۔ وٕنکیٚنَس دِمو اَمہِ موٗجوٗب اَسہِ اَتھ نَیہِ سَرٕ رِوِجن، تاکہِ تۄہہِ پیٚیو یاد۔ سوال نمبر 1 چھُ گوٚبرو، جٲہِل بُڈ کیٛاہ ٲس دۄہے کران؟ وارٕ تھٲیزیو یوکُن خیال۔ سوال نمبر 1، جٲہِل بُڈ کیٛاہ ٲس دۄہے کران؟ جواب چھُ اَمیُک، جٲہِل بُڈ ٲس دۄہے زٲنِتھ مٲنِتھ گرُک ژھۄٹھ حضرت محمد صلی اللہ علیہ وسلمن پٮ۪ٹھ دٔرِتھ دِوان۔ یہِ اوس أمِس کار۔ سوال نمبر 2، حضرت محمد صٲبن کیٛازِ نیوٗ بُجہِ ہُنٛد گرٕ تشریٖف؟ تِکیٛازِ، جواب چھُ اَمیُک، تِکیٛازِ بُڈ ٲس سخ بٮ۪مار، سخت بٮ۪مار۔ تہٕ خبر اتر پرٛژھنہٕ باپتھ نیوٗ تشریٖف حضرت محمد صلی اللہ علیہ وسلم تسُنٛد گرٕ تہٕ سُہ گٔیہِ شرمنٛدٕ۔ سمجھ چھُوا یِوان؟ سُہ گٔیہِ شرمنٛدٕ۔ سوال نمبر 3 چھُ گوٚبرو، حضرت محمد صٲب کوٚرا بُجہِ معاف کِنہٕ سزا دیُتنَس؟ سمجھ چھُوا یِوان؟ حضرت محمد صٲبن کوٚرا بُجہِ معاف کِنہٕ دیُتنَس سزا؟ تہٕ چوٗنٛکہِ سُہ اوس عظمت وول پیغمبر، تَتہِ اوس نہٕ کینٛہہ ژھانٛڈنُے، تَسٕنٛدِ خٲطرٕ آو دۄہ دُنیا، لوح قلم تمام ذٔریعہٕ پٲدٕ کرنہٕ۔ تہٕ حضرت محمد صٲبن کوٚر بُجہِ معاف۔ کیٛاہ کوٚرنَس؟ معاف۔ یِم ترٛےٚ سوال، یِم کٔرۍزیو صاف صاف، بیٚیہِ کٔرۍزیو یاد۔